اوم نمو نارائنایہ۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ الوکِک گیان پرکرنس منٛز چھِ وٕنکیٚنس أسۍ 14ہمہِ ادھیایہِ ہٕنٛدۍ شلوک پران، یتھ منٛز زن بھگوان پانے چھُ مہاتما ارجُنس پٮ۪ٹھ بیٚیہِ کرپا برساوان۔ پننہِ بنڈارٕ منٛز چھُ بیٚیہِ تس پرِپوٗرن کران۔ أتھۍ منٛز چھُ وٕنکیٚنس اسہِ 11ہِم شلوک اُچارن کرُن۔ یِم چھِ یِمنٕے ترٛگُنمٔیی مایا، ستوگُن، رجوگُن، تموگُن۔ أتھۍ پٮ۪ٹھ چھُ بھگوان وٕنکیٚنس چرچا وُترٕ پٮ۪ٹھ ورنن کران کہِ یِم چھِ ترٛٮ۪نوَے گُن زیٖوس بنٛدھنس منٛز انان۔ کِتھ کٔنۍ چھِ انان، کِتھ کٔنۍ چھُ مۄکلان تیٚلہِ انسان، تی چھُ یِمن شلوکن منٛز۔ آز چھُ اَسہِ 11ہِم شلوک پرُن، 11ہمِس سۭتۍ پرو أسۍ 12ہِم شلوک تہِ۔ 11ہمِس شلوکس منٛز چھُ بھگوان ستوگُنچہِ وِرٛدھی ہٕنٛدۍ لکشن ونان۔ ستوگُن ییٚمہِ ساتہٕ بڑان چھُ، تمیُک لکشن کیٛاہ چھُ؟ تہٕ 12ہمِس منٛز چھُ ونان رجوگُنچہِ وِرٛدھی ہٕنٛدۍ لکشن، کہِ مనుشس منٛز ییٚمہِ ساتہٕ رجوگُن بڑان چھُ، تمہِ ساتہٕ کٕم لکشن چھِ تٔمِس باسان۔ 11ہِم شلوک کرو اُچارن أسۍ۔ सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। یہِ چھُ 11ہِم شلوک۔ یہِ کرو بیٚیہِ اُچارن أسۍ۔ सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। ییٚمہِ شلوکُک ارتھ چھُ، ییٚمہِ ساتہٕ یتھ دیہس منٛز انتہکرن تہٕ اندرین منٛز چیتنتا تہٕ وِویک شکتی پٲدٕ گژھِ، تمہِ ساتہٕ چھُ زانُن یہِ کہِ مےٚ چھُ ستوگُن وٕنکٮ۪ن بڑیومُت۔ یہِ چھُ امہِ شلوکُک ارتھ۔ راتھ یُس زن اسہِ 10ہِم شلوک پوٚر، تتھ منٛز پوٚر اسہِ کہِ دۄن گُنن دبٲوِتھ چھُ اکھ گُن بڑان۔ وٕنکٮ۪ن چھِ یہِ کتھ پٔر اسہِ راتھ، مگر وۄنۍ چھِ ہر کُنہِ گُنٕچ وِرٛدھی ہٕنٛدۍ لکشن زاننٕچ اِچھا آسنَس پٮ۪ٹھ ستوگُنچہِ وృدھی ہٕنٛدۍ لکشن آمٕتۍ چھِ یَتھ منٛز وننہٕ۔ سروادھاریشو دیہیسمن پرکاشو اُپجایتے۔ گیانم یدا تدا ودیات وِوِدھم ستوم اِتی۔ ییٚمہِ ساتن زن رجوگُن تہٕ تموگُنی وృتی دبٲوِتھ ستوگُن چھُ بڑان، تمہِ ساتہٕ چھِ سمپوٗرن اِندرِین منٛز انتہ کرنس منٛز سوچھتا، نرملتا پرگٹ گژھان۔ یِتھ کٔنۍ سوریہ نارائن سٕنٛدِس پرکاشس منٛز سٲری چیٖز صاف صاف چھِ یِوان بوزنہٕ، یِتھے کٔنۍ چھُ سوچھ انتہ کرن بنان۔ تمہِ سۭتۍ چھِ شبد آدی پانٛژوے وِشین ہٕنٛدۍ یتھارتھ روٗپ سان گیان گژھان۔ منہٕ سۭتۍ چھُ کُنہِ تہِ وِشیس ٹھیٖک ٹھیٖک منن چِنتن گژھان۔ اِندرِین تہٕ انتہ کرنس منٛز چھِ سوچھتا، نرملتا یِوان۔ تمہِ سۭتۍ چھُ ست کیٛاہ گوٚو، است کیٛاہ گوٚو، کرتوِ کیٛاہ گوٚو، اکرتوِ کیٛاہ گوٚو، لابھ کیٛاہ گٔے تہٕ ہانی کیٛاہ گوٚو، ہِت کتھ منٛز چھُ تہٕ اہِت کتھ منٛز چھُ، یِمن کتھن ہُنٛد چھُ سپشٹ گیان یعنی وِویک انسانس منٛز یِوان، جیٖوس منٛز یِوان۔ یہِ چھُ ستوگُن ییٚلہِ بڑِ۔ ییٚتنس چھُ آمُت وننہٕ، یدا تہٕ تدا، یِم پدن ہُنٛد ودیات کریایہِ سۭتۍ پریوگ آمُت کرنہٕ۔ یِہُنٛد چھُ ودیات کریایہِ ہُنٛد پریوگ کٔرِتھ بھگوان یہِ ونان کہِ ییٚمہِ ساتہٕ یتھ شلوکس منٛز آمُت وننہٕ لکشنن ہُنٛد پرادُربھاو تہٕ تِہنٛز وృدھی، تمہِ ساتہٕ چھِ ستوگُنچی وృدھی سمجھنہٕ۔ ییٚمہِ ساتہٕ یہِ باسہِ اِنسانَس، یہِ چھُ مہتوپوٗرن گیان تہٕ مہتوپوٗرن شلوک۔ ییٚمہِ ساتہٕ اِنسانَس باسہِ کہِ مےٚ چھُ وٕنکٮ۪ن ستوگُن پرورتی چھِ وٕنکٮ۪ن، اَمیُک چھُ بڑاو مےٚ وٕنکٮ۪نَس، سُہ سمے گژھِ نہٕ ضایع دیُن کرنہٕ۔ تمہِ ساتہٕ چھُ منشس ساودھان گٔژھِتھ پنُن من بھجن دھیانس منٛز لگاوُن، تمِچ چیشٹا کرٕنۍ۔ تیٚلی چھِ تمہِ ستوگُنٕچ پرورتی واریاہس کالس ٹھٔہرِتھ ہٮ۪کان۔ اگر أسۍ تتھ سمجس اوہیلنا کرو، تیٚلہِ گژھِ شیٖگرٕ جلدی سُہ ستوگُن ختم، مۄکلہِ تموگُن تہٕ رجوگُن دباوِ تتھ بیٚیہِ، سُہ کرِ پنُن کاریہ آرمب۔ یہِ چھُ بھگوان سُنٛد ونُن۔ ییٚتنس چھُ دیہس سۭتۍ اسمِن پدُک پریوگ آمُت کرنہٕ۔ سرودواریشو دیہے۔ سرودواریشو دیہے۔ سرودواریشُک مطلب چھُ انتہ کرن تہٕ اِندرِین منٛز، دیہس منٛز، شریٖرس منٛز۔ دیہسمِن وننُک تاتپریہ چھُ کہِ ستوگُن کہِ بڑنُک، ارتھات بہہِ کرن یا انتہ کرنس منٛز سوچھتا، نرملتا تہٕ وِویک شکتی پرکٹ گژھنُک اوسر۔ یہِ چھُ صرف ییٚتھۍ منشہِ شریٖرس منٛز۔ بھگوان چھُ ونان، باقین شریرن منٛز چھُنہٕ یہِ۔ بھگوانن ووٚن، تموگُنہٕ سۭتۍ بنٛدھنس منٛز یِنہٕ وٲلۍ سرو دیہِنام۔ پدُک پریوگ کوٚرُن، ییٚمیُک تاتپریہ چھُ کہِ رجوگُن، تموگُن چھُ انیہ شریرن باقین منٛز تہِ بڑان، مگر ستوگُن چھُ کیول منشیہ شریرس منٛزٕے بڑان۔ اس لیے چھِ امیُک لابھ تہِ تُلُن اَسہِ۔ اکھ گوٚو منشیہ جنم ٲسِتھٕے، منشیہ جنمس منٛز ستوگُنُک وృدھی ییٚمہِ ساتہٕ گژھِ، تمیُک لابھ تہِ چھُ تُلُن۔ منشس پزِ کہِ رجوگُن تہٕ تموگُنس پٮ۪ٹھ وِجے پراپت کٔرِتھ ستوگُن سۭتۍ ہیوٚر کھسُن، پنُن پان ہیوٚر کھالُن۔ امہِ سۭتۍ چھُ منشیہ جیونٕچ سفلتا گژھان۔ بھگوانن ووٚن کہِ تٔمۍ چھِ کرپا کٔرمٕژ اَسہِ پٮ۪ٹھ یہِ منشیہ شریٖر دِتھ، یِمن ترٛٮ۪نوٕنی گُنن پٮ۪ٹھ وِجے پراپت کرنُک پوٗرٕ اوسر دیُت تٔمۍ اَسہِ، ادھِکار دیُتُن، سوتنترتا دِژٕن اَسہِ۔ گوٚو، یہِ چھُ گیان ییٚتنَس کہِ اَسہِ ییٚمہِ ساتہٕ تہِ باسہِ کہِ سون من چھُ ٹھیٖک وٕنکیٚن، اَسہِ چھِ چِت ورتی شانت وٕنکیٚن، اَسہِ چھَنہٕ کانٛہہ گانگل باسان، کانٛہہ دُوِدھا باسان وٕنکیٚن۔ خوشی ہُنٛد من چھُ وٕنکیٚن۔ یہِ خوشی ہُنٛد من لگاوو نہٕ اَمہِ ساتہٕ أسۍ سنسار کٮ۪ن خوشین منٛز، بلکہِ اَمہِ ساتہٕ پزِ اَسہِ بھگوان سٕنٛدِس کاریَس منٛز یہِ من لگاوُن، کیازِ یہِ چھُ ستوگُن بڑیومُت آسان۔ ییٚمہِ ساتہٕ أسۍ یہِ بھگوانس کُن لگاوو، بھگوت بھجنس منٛز، بھگوت دھیانس منٛز، کتھاین منٛز، ستسنگن منٛز، تہٕ تَمہِ سۭتۍ بڑِ یہِ ستوگُن بیٚیہِ، یہِ دی نہٕ تموگُنس تہٕ رجوگُنس برونٛٹھ پکنہٕ کینٛہہ۔ اگر أسۍ یہِ تَمہِ ساتہٕ اَتھ کُن کوٚر نہٕ، یہِ وقت کوٚر ضایع، تہٕ تموگُن تہٕ رجوگُن گژھِ بیٚیہِ حٲوی اَتھ۔ یہِ سمے گژھِ نیٖرِتھ دُبارٕ، پتہٕ کر یی، کمہِ ساتہٕ یی، تہِ چھَنہٕ پتہ۔ گوٚو، ییٚمہِ ساتہٕ یتھ سمجس منٛز، یتھ دیہس منٛز، شریٖرس منٛز، انتہکرن تہٕ اندرین منٛز چیتنتا تہٕ وِویک اُتپن گژھِ، اُپجایتے گوٚو اُتپن گژھِ، چیتن ہٮ۪س باسہِ اَسہِ کہِ أسۍ چھِ بھگوان، جڑ چھِنہٕ أسۍ کینٛہہ، تہٕ وِویک گوٚو گیان شکتی باسہِ اَسہِ منٛز چھِ۔ گیانم یدا تدا ودیات وِوِدھم ستوم اِتی۔ دیہس سۭتۍ اسمِن۔ اسمِن پدُک پریوگ کٔرِتھ چھُ بھگوانن منشیہ شریٖرٕچ وِشِشتایہِ ہُنٛد پرتِپادن کوٚرمُت۔ ییٚتنس چھِ بٔڑ کتھ کہِ منشیہ شریٖر۔ ابھِپراے چھُ کہِ یتھ شلوکس منٛز یہِ وننہٕ آمُت چھُ ستو گُنٕچ وِرٛدھی ہُنٛد اوسر منشیہ شریٖرس منٛز یُس میوٗلمُت چھُ اَسہِ، أتھۍ شریٖرس منٛز ستو گُنٕچ سہایتا پراپت کٔرِتھ منشیہ چھُ مُکتی لابھ ہٮ۪کان پراپت کٔرِتھ۔ دوٚیمٮ۪ن یونین منٛز چھُنہٕ یہِ ادھِکار۔ یہِ چھِ بٔڑ کتھ، یہِ چھُ تھاوُن یاد۔ یہِ چھِ اِمپارٹنٹ پوینٹ، سٮ۪ٹھاہ ضروٗری۔ یہِ وقت چھِ أسۍ ضایع کران۔ ییٚمہِ ساتہٕ من کوٚر کہِ نہ، مےٚ چھُ ٹھیٖک وٕنکیٚن من، بہٕ کرٕ ستسنگ، بس اَمی ساتہٕ نیوٗ فٲصلہٕ، بہٕ کرٕ ستسنگ۔ شریٖر، اِندری تہٕ انتہکرنس منٛز پرکاش گیان اُتپن گژھُن۔ گیانم یدا تدا ودیات وِوِدھم ستم۔ اِندرین تہٕ انتہکرنس منٛز سوچھتا تہٕ وِویک شکتی یِنس پٮ۪ٹھ چھُ سادھکس پزِ یہِ زانُن کہِ مےٚ چھِ وٕنکٮ۪ن ستوگُنٕچ ورٛدی بڑیمٕژ تہٕ رجوگُن تہٕ تموگُنٕچ ورٛدی چھِ دبیمٕژ وٕنکٮ۪ن۔ اس لیے سادھک کرِ نہٕ کُنہِ ساتہٕ تہِ ابھیمان کہِ مےٚ چھُ ستوگُن بڑیو یا گیانی بنیوس بہٕ۔ ستوگُن کہِ کاریہ پرکاش گیانُک مانہِ نہٕ پنٕنۍ گۄن کینٛہہ تہِ۔ ییٚتٮ۪تھ چھُ آمُت وننہٕ اِتی وِدیاتھ۔ وِوِدھم۔ وِدیاتھ۔ اَمیُک تاتپریہ چھُ کہِ ترٛٮ۪نوٕنی گُنن ہٕنٛز وృتین ہُنٛد پٲدٕ گژھُن، بڑُن تہٕ اَکہِ گُنٕچ پرٛدھانتا آسنس پٮ۪ٹھ دۄن گُنن ہُنٛد دبُن، کمزور روزُن، گُنن منٛز پریورتن۔ اتھ چھُ صرف منشہِ شریرس منٛز ٹھیٖک پٲٹھۍ ہٮ۪کان سمجھِتھ انسان۔ مگر منشہِ چھُ بھگوان سٕنٛدِس اتھ دِتمٕتِس وِویکس، اتھ چھُنہٕ سُہ مہتو دِوان۔ گُنن سۭتۍ چھُ سمبنٛد جوڑان۔ تہٕ پانس چھُ ساتوِک، راجس تہٕ تامسی مانُن ہٮ۪وان۔ بھگوان ونان، منشس پزِ کہِ پننِس پانس یہِ نہٕ مانُن کینٛہہ، بلکہِ سروتھا نِروِکار، اپریورتنشیٖل مانُن۔ شریرس منٛز چیتنتا، لۄژر تہٕ اِندری تہٕ انتہکرنس منٛز نرملتا تہٕ چیتنٕچ ادھِکتا ییٚمہِ ساتہٕ زیادٕ باسہِ، یِہوٚے گوٚو پرکاشُک اُتپن گژھُن۔ بیٚیہِ ستہِ اسَتہِ، کرتوِ اکرتویُک نِرنَے کرن واجٮ۪ن وِویک شکتی یۄس چھِ، سۄ چھِ جاگرت گژھان تمہِ ساتہٕ، وِویک شکتی۔ سۄ چھِ جاگرت گژھان۔ گیان چھُ پٲدٕ گژھان۔ ییٚمہِ ساتہٕ پرکاش تہٕ گیان یِمن دۄنوٕنی ہُنٛد پرادُربھاو گژھان چھُ، تمہِ ساتہٕ چھُ پٲنۍ پانے سنسارس سۭتۍ ویراگی گژھان، منس منٛز چھِ اُپرتی تہٕ سُکھ شانتی بڑان۔ راگ دویش، دُکھ، شوک، چنتا، بھے، چنچلتا، ندرا، آلسیہ تہٕ پرماد، یِم سٲری چھِ ختم گژھان، ابھاو چھُ یِہُنٛد گژھان۔ ییٚمہِ ساتہٕ ساتوِک وృتین ہٕنٛدِ بڑنہٕ سۭتۍ اِندرین تہٕ انتہکرنس منٛز سوچھتا، نرملتا یِوان چھِ تہٕ وِویک ییٚمہِ ساتہٕ جاگرت گژھان چھُ، تمہِ ساتہٕ چھُ سنسارس سۭتۍ راگ پانے ہٹان۔ اشانتی چھِ مِٹان، لوبھ چھُ مِٹان، اُدھارتا چھِ یِوان۔ بھوگ تہٕ سنگرہ خٲطرٕ چھِنہٕ نٔوۍ نٔوۍ کرمن ہُنٛد آرمبھ گژھان۔ بُدھی ہُنٛد وِکاس چھُ گژھان۔ پرٛٮ۪تھ کُنہِ کاریَس منٛز چھِ بھوٗل کم گژھان۔ بھوٗل چھَنہٕ گۄڈٕ گژھنٕے۔ لاپروٲہی چھَنہٕ گژھان کُنہِ منٛز۔ ست اَستُک گیان چھُ روزان۔ ییٚمہِ ساتہٕ یِم ساتوِک ورتی بڑان چھِ، تَمہِ ساتہٕ چھُ سادھکس وِشیش روٗپ سان دھیان بھجن منٛز پنُن پان لگاوُن۔ یِتھِس سمایس منٛز تھوڑا سا دھیان بھجن کرنہٕ سۭتۍ، سادھن کرنہٕ سۭتۍ چھِ شیٖگرٕ لابھ پراپت گژھان۔ یہِ چھِ بھگوان سٕنٛز وٲنی۔ یہِ اوس 11ہِم شلوک۔ سٮ۪ٹھاہ پریرنا بٔرِتھ شلوک۔ أتھۍ سۭتۍ چھُ 12ہِم وۄنۍ۔ یہِ کرو اُچارن أسۍ۔ تُہۍ تہِ کٔرِو 12ہِم شلوک۔ लोभः प्रवृत्तिरारम्भः कर्मणामस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। 12ہِم شلوک بیٚیہِ پرو۔ लोभः प्रवृत्तिरारम्भः कर्मणामस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। 12ہِمہِ شلوکُک ارتھ چھُ بھگوان ونان کہِ ہے ارجُن، کیازِ یتھ منٛز چھِ، أسۍ پوٚر 11ہِمِس منٛز ستوگُنچہِ وِرٛدھی ہٕنٛدۍ لکشن کیٛاہ چھِ۔ سُہ ورنن کٔرِتھ چھُ وۄنۍ بھگوان یتھ 12ہِمِس شلوکس منٛز رجوگُنکہِ وِرٛدھی ہٕنٛدۍ لکشن ونان۔ تہٕ ییٚمہِ شلوکُک ارتھ چھُ کہِ بھگوان ونان کہِ ہے ارجُن، رجوگُن کِس بڑنس پٮ۪ٹھ کیٛاہ چھُ گژھان؟ لوبھ چھُ پٲدٕ گژھان، پرٛوٕرتی، سوارتھ بُدھی، کرمن ہُنٛد سکام بھاو سۭتۍ آرمبھ، اشانتی تہٕ وِشے بھوگن ہٕنٛز لالسا، یہِ سورُے چھُ پٲدٕ گژھان ییٚمہِ ساتہٕ رجوگُن پٲدٕ گژھِ، بڑِ۔ لوبھو پرٛوٕرتی، کرمن ہُنٛد کرم آرمبھ، اشانتی، سپرہا۔ وٕچھِو، یہِ 12ہِم شلوک کوتاہ چھُ ضروٗری، کیٛاہ کیٛاہ چھُ گژھان یِمو رجوگُن سۭتۍ۔ لوبھ، پرٛوٕرتی، کرمن ہُنٛد آرمبھ، اشانتی تہٕ سپرہا، یِم سٲری ہُنٛد سوروٗپ کیٛاہ چھُ تہٕ رجوگُنچہِ وِرٛدھی کہِ وقتہٕ یِہُنٛد پٲدٕ گژھُن کیٛاہ مطلب چھُ؟ لوبھ پر وٕچھو گۄڈٕ، لوبھ کیٛاہ گوٚو؟ دھنٕچہِ لالسایہِ ہُنٛد ناو چھُ لوبھ۔ نِرواہ کرنہٕ خٲطرٕ یِم چیٖز آسن اَسہِ، یہِ اَسہِ پننہِ نِرواہ خٲطرٕ، زِندٕ روزنہٕ خٲطرٕ، کٲم چلاونہٕ خٲطرٕ، جیٖون چلاونہٕ خٲطرٕ اَسہِ نِش آسہِ، اگر تَمہِ علاوٕ ادھِک یۄس اِچھا کرو أسۍ بڑنٕچ، تتھ چھِ لوبھ ونان۔ سُہ چھُنہٕ دھنٕے یوت ضروٗری۔ اگر اَسہِ نِش اکھ مکان چھُ، بیٛاکھ تہِ گوٚژھ آسُن۔ اکھ گٲڑۍ چھِ، بیٛاکھ تہِ گٔژھ آسٕنۍ۔ یُس یہِ بیٚیہِ تہِ گوٚژھ آسُن، اَتھ گوٚژھ پتہٕ بیٚیہِ تہِ آسُن، یہِ چھُ لوب، اَتھ چھُ لوب وَنان۔ آوشکتا انسار چھُ بھگوان دِوان پرٛٮ۪تھ کٲنٛسہِ تہٕ تٔمِس کیٛاہ چھُ ضروٗرت۔ مگر ییٚلہِ آوشکتا نٮ۪بر درٛاو اِنسان، سیٖمایہِ نٮ۪بر، تَتھ بنیو پتہٕ ناو لوب۔ اس لیے امہِ لوبہٕ کہِ کارن چھُ منُشہِ پرتِکھٮ۪ن امہِ چہِ وృدھی ہٕنٛدۍ وۄپاے سونٛچان، کِتھ کٔنۍ بڑِ مےٚ یہِ چیٖز چھُ مےٚ نِش، یہِ گوٚژھ بیٚیہِ بڑُن امہِ علاوٕ۔ مےٚ چھِ 10 رۄپیہِ، یِم گژھٕ 20 بننہِ، یِم گژھٕ 30 بننہِ، یہِ گوٚژھ 100 بنُن۔ ٹھیٖک چھُ، ناکار چھُنہٕ۔ جیٖون چلاونہٕ خٲطرٕ چھُ ضروٗری اِنسان گژھِ نہٕ محتاج کٲنٛسہِ گژھُن، مگر ییٖژاہ ہن ضروٗرت آسہِ، تمہِ علاوٕ یُس اِچھا کرٕنۍ چھِ، سُہ چھُ ییٚتٮ۪س لوب آمُت وننہٕ۔ کیازِ سُہ چھُ اِنسانس اشٲنتی کران۔ اس لیے ییٚمہِ ساتن یہِ لوب چھُ پٲدٕ گژھان، یہِ چھُ ہلچل تہِ پٲدٕ کران اِنسانس منٛز۔ الگ الگ پرکارٕکۍ کرم کرنہٕ خٲطرٕ چھِ مانسِک بھاون جاگرت گژھان۔ تِمن کرمن سکام بھاوٕ سان کرنہٕ خٲطرٕ آرمبھ کرُن چھُ۔ امہِ سۭتۍ چھِ منٕچ چنچلتا ہُنٛد ناو اشنتی۔ بیٚیہِ کُنہِ تہِ پرکارچہِ سانسارِک پدارتھن پننہِ خٲطرٕ آوشک مانٕنۍ گٔے سپرہا۔ لوب چھُ پرورتی چھِ پتہٕ۔ لوبہ پرورتی آرمبہ۔ پرورتی گوٚو لگاو۔ کُنہِ کاریہِ ماترس منٛز لگُن، تتھ چھِ ونان پرورتی۔ مگر راگ دوش رہِت کُنہِ کاریس منٛز لگُن، سُہ چھُنہٕ دوشی کینٛہہ۔ یِژھ پرورتی چھِ گُناتیٖت مہاپُرشن منٛز آسان۔ مگر راگ سان، راگ پوٗروک، ارتھات سۄکھ، آرام، دھن آدی امِچ اِچھایہِ سان کریایہِ منٛز لگُن، تتھ چھِ پرورتی ونان۔ سُہ چھُ دوشی پرورتی۔ تیُتھ لگاو کرُن کُنہِ چیٖزس سۭتۍ یتھ منٛز راگ آسہِ، یتھ منٛز پتہٕ اِنسان پھسہِ تتھ منٛز۔ یہِ گٔے پرورتی۔ پتہٕ چھُ آرمبھ کرمنا۔ آرمبھ گوٚو سنسارس منٛز نوِ نوِ کامہِ شروٗع کرٕنۍ۔ پننِس سنسارس منٛز پنُن مان، آدر، پرشنسا پراپت کرنہٕ خٲطرٕ نٔوۍ نٔوۍ کرم کرٕنۍ، نوٚو نوٚو ویاپار شروع کرُن، نٔوۍ نٔوۍ چیٖز کھولٕنۍ، نٔوۍ نٔوۍ دُکان، نوٚو نوٚو کرمن ہُنٛد کرُن چھُ آرمبھ یِوان ماننہٕ۔ مگر پرورتی تہٕ آرمبھ، یِمن منٛز چھُ انتر واریاہ۔ پرستھتی یِنس پٮ۪ٹھ چھِ کُنہِ کاریس منٛز پرورتی گژھان۔ کُنہِ کامہِ سۭتۍ چھُ اَسہِ لگاو گژھان، مگر کُنہِ سۭتۍ چھُ نِورتی گژھان، کُنہِ سۭتۍ چھُنہٕ لگاو روزان۔ یہِ کٲم کرو نہٕ کینٛہہ۔ مگر بھوگ تہٕ سنگرہ کہِ اُدیشہِ سۭتۍ، یہِ سوٚمبراونہٕ کہِ اُدیشہِ سۭتۍ، یہِ کٹھا کرنہٕ سۭتۍ، سامان سوٚمبراونہٕ سۭتۍ، گرٕ ویٹھ سوٚمبراونہٕ سۭتۍ، دھن سوٚمبراونہٕ سۭتۍ، باقٕے چیٖز سوٚمبراونہٕ سۭتۍ، بھوگ تہٕ سنگرہ کہِ اُدیشہِ سۭتۍ نٔوۍ نٔوۍ کرمن ہُنٛد شروع کرُن چھُ آرمبھ آمُت ماننہٕ۔ مگر بھگوان چھُ ونان، منشہِ جنم پراپت گژھنس پٮ۪ٹھ چھُ کیول پرماتما تتو سُنٛد پراپتی ہُنٛدُے اُدیش گژھِ آسُن۔ بھوگ تہٕ سنگرہُک اُدیش گوٚژھ نہٕ روزُن۔ امہِ درشٹی سۭتۍ چھُ بھکتی یوگ تہٕ گیان یوگس منٛز سروارمبھ پریتیاگی پدٕ سۭتۍ سمپورن آرمبن ہُنٛد تیاگ کرنہٕ خٲطرٕ بھگوانن ووٚنمُت۔ کرم یُگس منٛز چھُ کرمن ہُنٛد آرمبھ سپدان، مگر تِم سورُے آرمبھ چھُ کامنا تہٕ سنکلپ رہِت۔ تتھ منٛز چھِنہٕ یِم آرمبھ دوشی کینٛہہ تہِ۔ کیازِ کرم یوگس منٛز چھُ کرم کرنُک وِدھیان۔ آسکتی رہِت گٔژھِتھ پراپت پرستھتی انُسار کرمن ہُنٛد آرمبھ کٔرِتھ، سُہ آرمبھ چھُنہٕ آرمبھ ماننہٕ یِوان، پرتیُت پرورتی ماتر۔ پتہٕ چھُ، یہِ گوٚو کرمنا آرمبھ، یہِ گوٚو پرورتی آرمبھ، کرمنا شما۔ اتھ منٛز چھِ کرمن ہُنٛد سکام بھاو سان کرُن گوٚو آرمبھ، اور تِہنٛز چنچلتا ہُنٛد ناو گوٚو اشانتی۔ کرمنا شمہ سپرہا۔ اشما، اشما گٔے اشانتی۔ انتہ کرنس منٛز اشانتی، ہلچل روزنُک ناو، تتھ چھِ ونان اشما۔ یُس زن أسۍ اِچھا کرو، یہِ چیٖز گوٚژھ میلُن، یہِ گوٚژھ سپدُن، تِم چیٖز، چاہے سُہ دھن سمپتی آسہِ، یش آسہِ، پرتِشٹھا آسہِ، کانٛہہ چیٖز آسہِ، پدارتھ آسہِ، سُہ آسہِ، ییٚلہِ نہٕ سُہ میلہِ، تَمہِ ساتہٕ چھِ انتہ کرنس منٛز اشانتی گژھان، ہلچل گژھان۔ مگر ییٚمہِ ساتہٕ یہِ کامنا تیاگ کرِ انسان، تَمہِ ساتہٕ چھَنہٕ اشانتی گژھان کینٛہہ۔ پتہٕ چھِ سپرہا۔ سانسارِک پدارتھن، پننہِ خٲطرٕ آوشک مانُن گٔے سپرہا۔ سپرہا کُن ناو چھُ پروا۔ یِتھ کٔنۍ زَن بۄچھِ چھِ لگان، اَمہِ پتہٕ اَمہِ سۭتۍ چھِ انٕچ آوشکتا باسان اَسہِ، اَن گوٚژھ آسُن۔ ترٛیش لگنس پٮ۪ٹھ چھِ پانِچ ضروٗرت پٮ۪وان۔ سردی لگنس پٮ۪ٹھ چھِ گرم گرم پلون ہُنٛد ضروٗر پرواہ کران اِنسان، آوشکتا آسان۔ واستوس منٛز بۄچھِ لگٕنۍ، ترٛیش لگٕنۍ یا سردی، یِہُنٛد گیان آسُن چھُنہٕ دوشی کینٛہہ، بلکہِ ان، جل آدی میلہِ یہِ اِچھا کرنٕے چھِ دوشی۔ کیازِ ییٚتنَس چھُ سوٗکشم گیان بھگوان وَنان کہِ سپرہا چھِ سنسارِک پدارتھن پننہِ خٲطرٕ آوشک مانان کہِ مےٚ خٲطرٕ چھُ یہِ ضروٗری، یہِ گوٚژھ مےٚ آسُن۔ مگر بھگوان چھُ وَنان سادھکس پزِ یہِ اِچھا تیاگ کرٕنۍ، کیازِ کہِ کانٛہہ تہِ وستوٗ چھُنہٕ اِچھایہِ ادھیٖن کینٛہہ تہِ۔ کہِ أسۍ کرو اِچھا تہٕ سُہ میلہِ، اِچھایہِ سۭتۍ میلہِ نہٕ سُہ، سُہ میلہِ پُرشارتھ سۭتۍ، پراربدھ سۭتۍ۔ پتہٕ چھُ بھگوان ونان اُتراردھ شلوکس منٛز بٔہمِس، رجسیتانی جاینتے وِوردھے بھرترشبھ۔ یِتھ کٔنۍ چھُ رجوگُن کہِ بڑنس پٮ۪ٹھ رجسیتانی جاینتے۔ گوٚو رجوگُن کِس بڑنس پٮ۪ٹھ چھُ منشہِ سٕنٛدِس انتہ کرنس منٛز ستوگُنٕکہِ کاری یِم چھِ، تمیُک کٲم چھِ پرکاش ستوگُنُک۔ ستوگُنٕچ کٲم چھِ وِویک، گیان دیُن، شانتی۔ تموگُنٕچ کاری چھِ نِدرا، آلسیہ۔ مگر ییٚلہِ یہِ رجوگُن بڑان چھُ، یِم چھِ دۄنوَے چیٖز دبان۔ اَمہِ ساتہٕ چھِ أمِس اِنسانَس، زیٖوَس، الگ الگ پرکار کٮ۪ن بھوگن ہٕنٛز آوشکتا پرتیٖت گژھان۔ یہِ گوٚژھ مےٚ میلُن۔ تٔمۍ سٕنٛدِس انتہ کرنس منٛز چھُ لوب بڑان۔ دھن سنگرہٕچ وِشیش اِچھا چھِ اُتپن گژھان۔ وِشے واسنا ہٕنٛز اِچھا چھِ اُتپن گژھان۔ نانا پرکار کٮ۪ن کرم کرنہٕ خٲطرٕ چھِ منس منٛز نٔوۍ نٔوۍ باو وۄتھان۔ من چھُ چنچل سے چنچل گژھان۔ ییٚلہِ یہِ زیادٕ چنچل چھُ گژھان، تَمی سۭتۍ چھِ تَمہِ باون ہٕنٛدِ انُسار یہِ زیٖو کریاین ہُنٛد آرمبھ کران۔ تِم کریایہِ آسن نہٕ ٹھیٖک کینٛہہ۔ یِتھ کٔنۍ چھُ رجوگُنٕچ وِرٛدھی کہِ سمیہِ یِمن لوب آدِ باون ہُنٛد پرٛادُربھاو گژھنُے گوٚو تِہُنٛد اُتپن گژھُن۔ ییٚمہِ ساتہٕ یہِ رجوگُن بڑان چھُ، لوبٕچ وృتی چھِ بڑان، اتھ سمایس منٛز چھُ سادھکس پزِ یہِ وِچار کرُن کہِ پنُن جیٖون نِرواہ چھُ چلان، بیٚیہِ کیٛاہ گوٚژھ مےٚ آسُن؟ یہِ سوٗنٛچِتھ چھُ أمِس رجوگُنٕچ وృتی مِٹاوٕنۍ، تمہِ نِش اُداسیٖن گژھُن۔ سوامی پرمانند جی یِم وچن یاد کرٕنۍ۔ کرم بھوٗمِکایہِ دِتھ دھرمُک بل، سنتوش بیالہِ ببہِ آنند پھل۔ بھرترشب، بھرترشب سمبودھن دِنُک ابھِپراے کیٛاہ چھُ؟ یُس بھرت ونشس منٛز اُتم چھُ، تٔمِس چھِ بھرترشب ونان۔ ییٚتنس چھُ بھگوان ارجُنس بھرترشب ناوٕ سۭتۍ سمبودھت کٔرِتھ بھگوان یہِ ونان کہِ ہے ارجُن، ژٕ چھُکھ بھرت ونشین منٛز شریشٹھ۔ ژےٚ منٛز چھِ رجوگُنٕچ کاری روٗپ یہِ لوب آدِ چھُیی نہٕ ژےٚ منٛز۔ لہذا ژےٚ چھُے نہٕ کھوژنُک، بھیبھیٖت گژھنُک کینٛہہ تہِ ضروٗرت۔ یہِ اوس بٔہِم شلوک۔ اتھ منٛز پوٚر اَسہِ رجوگُنٕچ لکشن کیٛاہ چھِ، کٔہمِس منٛز پوٚر اَسہِ ستوگُنٕکۍ لکشن کیٛاہ چھِ۔ پتہٕ وٕچھو 13مِس منٛز کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گرو۔